سۭتۍ کتھ کرنہٕ خٲطرٕ چھِ اَسہِ سۭتۍ حض تشریف فرما عٲلمِ دیٖن، یِمن اللہ تعالیٰ ہن جوان سٲلی منٛز یہِ سۄ رواں زبٲنی چھِ دِژمٕژ کہِ دِلن چھُ اثر گژھان۔ یقیناً سانٮ۪ن دِلن ہٕنٛدۍ ٹٲکۍ تہِ تِم تتھ منٛز پٲکی اننہٕ خٲطرٕ، تِہنٛز پُر اثر کلام۔ اسہِ سۭتۍ تشریف فرما جناب مولانا عمر عطاری صٲب۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال۔ شُکریہ، جزاک اللہ خیر۔ اللہ تعالیٰ ہن چھُ تۄہہِ تُہنٛدِ زیٚوِ تہٕ تُہنٛدِس یتھ یُس بُتھ چھُ، اتھ پٮ۪ٹھ سُہ حسیٖن تہٕ خوٗبصوٗرت مُسکان دِژمٕژ۔ یُتھُے تُہۍ سکریٖنس پٮ۪ٹھ یا یِتھ تہِ کتھ چھِو کران، تہٕ دِلن چھِ تُہنٛز کتھ اسہِ اثر کران۔ شُکریہ۔ تہٕ أسۍ کرو کوٗشِش تہِ از تہِ آسہِ یہِ پُر اثر کتھ، ییٚمہِ سۭتۍ أسۍ ہیٚچھو تہٕ لوٗکن تام تہِ واتناوو یہِ کتھ۔ یِتھ کٔنۍ أسۍ گۄڈَے عرض کوٚر تہٕ تُہنٛدٮ۪ن گوشن تہِ آسہِ گوٚمُت کہِ از حض چھُ اسہِ موضوع صفٲیی، پٲکی۔ تہٕ پٲکی، یُتھُے أسۍ کتھ کرو، طہارت ییٚلہِ أسۍ کتھ کرو، أسۍ اگر اتھ منٛز دۄنوَے چیٖز، چاہے ظٲہری طور کرو یا تمہِ پتہٕ بٲطنی طور، پٲکی تہٕ طہارت اسلامس منٛز، قرآن حدیثس منٛز کیٛاہ چھُ طہارتُک تہٕ اللہ تعالیٰ سٕنٛدِ تعلقس سۭتۍ طہارتُک کیٛاہ چھُ اسہِ پٮ۪ٹھ آمُت حُکم دِنہٕ، اتھ پٮ۪ٹھ کٔرِو ذرا وضاحت۔ بسم اللہ الرحمن الرحیم۔ اگر أسۍ قرآن مجید تہٕ احادیث مبارکن بغور مطالعہ کرو، تہٕ ساروی کھۄتہٕ بٔڑ نعمت یۄس انسانس دِنہٕ چھِ یِوان، سۄ چھِ ایمان۔ بِلکُل۔ ییٚلہِ ایمان أمِس انسانس آسہِ، یہِ چھُ رۄبِ کائناتس سۭتۍ تہِ بہتریٖن تعلق یہِ ہٮ۪کان قٲیِم کٔرِتھ، تہٕ یِہوے ایمان چھُ أمِس بندگانہِ خۄدایَن سۭتۍ تہِ بہتریٖن تعلق قٲیِم کران۔ بِلکُل۔ مگر اگر وٕچھو، یہِ ایمان پانہٕ کِتھ پٲٹھۍ گژھِ مکمل؟ ٹھیٖک۔ تہٕ رسول کریم صلی اللہ علیہ وسلم فرمو، "الطہور شطر الایمان۔" بِلکُل۔ صفٲیی تہٕ سُتھرٲیی چھُ نصف ایمان۔ یعنی یُس ایمان اسہِ جنتس منٛز دٲخل گژھنُک سبب چھُ، ٹھیٖک، تمیُک نصف آو محض ایمان قرار دِنہٕ۔ ٹھیٖک۔ بیٚیِس رِوایتہِ منٛز فرمو حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم، فرمووُکھ، "دیٖنٕچ بُنیاد چھِ صفٲیی۔" اوکے۔ اللہ اکبر۔ دیٖنٕچ بُنیاد چھِ صفٲیی۔ صفٲیی ٲسۍزیو حٲصِل کران۔ امہِ پتُک جملہٕ اوس بڑٕ زبردست۔ فرموُن، پس سُہ شخص ییٚمِس منٛز نہٕ صفٲیی آسہِ کینٛہہ، لن یدخل الجنہ، سُہ سپدِ نہٕ دٲخل جنت کینٛہہ۔ عباداتن، ریاضاتن، بندگی ہٕنٛدِ موجودگی منٛز تہِ ییٚمِس اللہ رب العزت دخول جنت دی نہٕ گژھنہٕ کینٛہہ، تمیُک سبب آسہِ کہِ سُہ آسہِ نہٕ صفٲیی تہٕ سُتھرٲیی ہُنٛد اہتمام تھاوان کینٛہہ۔ أسۍ ییٚلہِ ذاتِ مبارک چھِ وٕچھان حضور نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز، سۄ ٲس سراپا طہارتٕے یوت، پاکیزگی یوت۔ یِہوے چھِ وجہ کہِ حضور علیہ الصلوۃ والسلامن متعلق چھِ ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا روایت فرماوان کہِ تِمو نیوٗ اَکہِ دۄہ تشریف اَکہِ سفرٕ خٲطرٕ۔ ٹھیٖک۔ اَتہِ اوس برونٛٹھ کنہِ آب۔ حضور علیہ الصلوۃ والسلامن پیٚیہِ آبس کُن پننہِ عکسِ مبارکس نظر۔ حضرت عائشہ فرمان، مےٚ ترٲو نظر، مےٚ وُچھ یِمن زُلفِ اطہرن اوس سنبھالان حضور علیہ السلام۔ ریشہِ مقدسس ٲسۍ ٹھیٖک کران، عمامہٕ شریف ٲسۍ درست فرماوان۔ بہٕ گٔیَس حیران، تتھ لولہٕ کِس اندازس منٛز پرٛژھمَس، ٹاٹھۍ نبی، تُہۍ تہِ چھِوا یِمن چیٖزن ہُنٛد اہتمام کران؟ تھاوان۔ نبی پاک علیہ الصلوۃ والسلامو کٔر نگاہ حضرت عائشہ ہس کُن تہٕ فرمونس، عائشہ، اللہ تعالیٰ چھُ صرف تِمنٕے یوت بندن پسند کران یِم پان پٲراوان تہٕ سجاوان۔ اللہ جمیل واللہ یحب الجمال۔ ویحب الجمال۔ اللہ تعالیٰ چھُ پانہٕ تہِ خوٗبصوٗرت، تٔمِس چھُ خوٗبصوٗرتی پسند۔ گوٚو یہِ اہتمام اتھ اندازس منٛز کہِ بذاتِ خود چھِ نبی کریم صلی اللہ علیہ وسلم امیُک اہتمام فرماوان۔ ٹھیٖک۔ پٔکۍتو اکھ رژھا برونٛہہ، ییٚلہِ أسۍ وٕچھان چھِ حضرت ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بہٕ چھُس امہِ صفٲیی ہُنٛد گۄڈٕ ظٲہری پہلو ونان، پتہٕ پکو دوٚیمِس پہلوس۔ بِلکُل۔ سۄے فرماوان کہِ حضور علیہ الصلوۃ والسلام وٲج اکہِ دۄہ چادر مبارک پنٕنۍ، اتی فرمووُکھ، عائشہ، یہِ چھٔلۍتو۔ ٹھیٖک۔ تاریخ بغدادس منٛز خطیب بغدادی روایت کران نقل، ام المؤمنین فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھیٚج یہِ راتھٕے۔ ٹھیٖک۔ تُہۍ چھِو فرماوان بیٚیہِ چھٔلِو، مگر مےٚ چھیٚج یہِ راتھٕے۔ حضور علیہ الصلوۃ والسلام فرموو، عائشہ، ییٖتِس کالس اکھ، الم تدری، ژےٚ چھے نا معلوم، ییٖتِس کالس أکِس لباسس پٮ۪ٹھ میل آسہِ، گرد آسہِ، گندگی آسہِ، یہِ لباس چھُ ہمیشہِ آسان تسبیح تہٕ ذکر کران۔ یُتھُے اتھ مل چھُ پٮ۪وان، یہِ چھُ ذکر کرٕنۍ بنٛد ختم گژھان۔ اچھا۔ یُتھُے اتھ مل چھُ پٮ۪وان، یہِ چھُ پنٕنۍ ذکر کرٕنۍ بنٛد کران۔ اس لیے تھاو پٲکیزگی ہُنٛد زبردست اہتمام۔ تاکہِ قلبس، فکرِ، روحس، وجوٗدس سۭتۍ سۭتۍ یِم جسمٕکۍ لباس تہِ روزہن یار سٕنٛدِ ذِکرِ تہٕ یادس۔ کیا بات۔ أسۍ ییٚلہِ وٕچھو نبی صلی اللہ علیہ وسلمو کوتاہ کوٚر صفٲیی تہٕ پٲکیٖزگی ہُنٛد اہتمام کرن والٮ۪ن محبت۔ صحیح بخاری سمیت چھُ متعدد حدیث چٮ۪ن کتابن اندر آمُت کہِ اکھ خاتوٗن اوس، ییٚمِس ناو اوس حضرت مِحجن رضی اللہ تعالیٰ عنہا۔ یہِ ٲس رویہِ کِنۍ سیاہ۔ ٹھیٖک۔ چوٗنٛکہِ عربی ماحول مُطابق اگر وٕچھو، أمِس اوس نہٕ تیوٗت کانٛہہ بوٚڑ معیار تہٕ مقام کینٛہہ سوشلی۔ سوشلی وٕچھان نہٕ لُکھ أمِس تِمو نظرو کینٛہہ۔ مگر دَپان اَکٕے کٲم ٲس أمِس، یہِ ٲس مسجد نبویس صفٲیی آسان کران۔ اللہ اکبر۔ ییٚمِس اوس عادت یُتُے کہِ بہٕ کرٕ مٔشیٖد صاف۔ منٛزٕ گوٚو کینٛہہ ٹایم، نبی صلی اللہ علیہ وسلمن پیٚیہِ نہٕ نظر کینٛہہ یِمن خاتوٗن کُن۔ حضوٗرو فرموو صحابن، سۄ کتہِ؟ أکِس مِنٹس رُکاو ییٚتھس۔ کائناتٕچ مصروف تریٖن شخصیت۔ تٔمِس چھُ یاد سۄ اکھ خاتوٗن یۄس عام لوٗکن ہٕنٛدٮ۪ن نظرن منٛز خاص چھنہٕ کینٛہہ۔ پیغمبر کریم علیہ الصلوۃ والسلامس چھُ یاد، پھلٲنۍ ٲس نا حضرت مِحجن، سۄ کتہِ؟ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تِمن حض گوٚو اوترٕ انتقال۔ اسہِ زون نہٕ تُہنٛدِس آرامس خلل کرُن، لہذا کوٚر اسہِ رٲتھ کیُتھُے جنازٕ تکفین تدفین ادا۔ نبی پاک صلی اللہ علیہ وسلم فرمو، نہ، یہِ ٲسۍزیو نہٕ کران کینٛہہ۔ أزکہِ بعد ییٚلہِ کانٛہہ مران آسہِ، مےٚ ٲسۍزیو خبر دِوان۔ تُہنٛز قبرٕ چھِ آسان انہِ گٹہِ سۭتۍ ولنہٕ آمٕژ۔ میانہِ نمازِ کہِ برکت چھُ اللہ تعالیٰ تِمن نوٗرٕ سۭتۍ بران۔ توتہِ ہٲیِو تُہنٛز قبر۔ اللہ اکبر۔ کام کیا ہے کہ مسجد شریفس چھِ صاف کران، صفٲیی کران۔ توتہِ ہٲیِو تُہنٛز قبرِ مبارک، ییٚتٮ۪تھ سۄ دفن آیہِ کرنہٕ۔ حضرت نبی کریم صلی اللہ علیہ وسلم گٔے توٚتتھس، از سرِ نو پوٚرُکھ جنازٕ۔ امام ابن رجب الحنبلی چھِ اتھ حدیث پاکس پننہِ کتابہِ منٛز أکِس سپریٹ سطرِ منٛز انان۔ دپان نبی پاک علیہ السلام ٲسۍ اتھ قبرِ پٮ۪ٹھ کھڑا کیٛاہ تام ونان تہِ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛاہ فرمان؟ دوٚپمس، مےٚ پرٛژھیو أمِس مِحجنس، قبرِ منٛز کۄس عمل لٔبِتھ ژےٚ ساروی کھۄتہٕ عظیٖم؟ آہا، بہتر۔ اللہ تعالیٰ اب بات قبر کی ہے، تو اب بتائیے قبر میں جا کر کون سی عمل آپ کو سب سے عظیم لگی؟ کون سی عظیم لگی؟ بالکل۔ فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، مسجد پاکس صفٲیی کرٕنۍ۔ اللہ تعالیٰ، دعا یہِ ہے کہِ یِم تہِ زن سٲنۍ عزیز و اقارب چھِ، یِم دُنیا گٔمٕتۍ، اللہ تعالیٰ کٔرِنۍ تِہنٛز تہِ قبرٕ پُر نوٗر۔ تہٕ ییٚلہِ مولانا صٲب تُہۍ کتھ چھِ کران، دِل چھُنہٕ یژھان تۄہہِ منٛزٕ روکُن، مگر اَسہِ تہِ چھِ کینٛہہ ذِمہٕ دٲری آسان، پروٹوکالز آسان۔ أسۍ رُکو اَکہِ وقفہٕ موٗجوٗب تہٕ وقفہٕ پتہٕ کرو یِہوٚے زَن گفتگو چھِ تھاوو جٲری۔ ناظرین، ایک وقفے کے لیے رکتے ہیں اور وقفے کے اس پار یہ جو موضوع ہے، ہم صفائی کے حوالے سے، تطہیر کے حوالے سے جاری رہے گا۔ آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ جی، استقبال ہے آپ کا ایک بار پھر سے گڈ مارننگ J&K میں۔ ہمارے ساتھ تشریف فرما ہے عالم دین مولانا عمر عطاری صاحب، اور آج ہمارا جو موضوع ہے، جس کے حوالے سے ہم بات کر رہے ہیں، وہ ہے صفائی، وہ ہے تطہیر۔ أسۍ ٲسۍ کتھ کران تطہیرٕچ، صفٲیی، تہٕ اَسہِ اوس اَکہِ پہلوُک ذِکر تۄہہِ کوٚرمُت، سُہ اوس ظٲہری پہلو۔ اگر یہِ مۄکلیو تہٕ أسۍ کرو تیٚلہِ بیٛاکھ پہلو، تہٕ اگر نہٕ مۄکلیو تہٕ یہِ کتھ کٔرۍتو تُہۍ کمپلیٖٹ۔ جٲری تھٲیِو۔ ماشاء اللہ۔ چونکہ نبی پاک علیہ الصلوۃ والسلام أکِس خاتوٗن یہِ شرف بخشُن کہِ بذات خود تٔمِس قبرِ پٮ۪ٹھ تشریف نیُن۔ بالکل۔ تٔمۍ سٕنٛدِ خٲطرٕ از سرِ نو دعا جنازٕ پرُن۔ یہِ چھُ اَمہِ چیٖزُک اَسہِ تصور دِوان کہِ نبی رحمت علیہ السلام سٕنٛدٮ۪ن نظرن اندر صفٲیی ہٕنٛدِس اہتمام کرن وٲلِس کوتاہ مقام تہٕ مرتبہٕ چھُ۔ أسۍ چھِ ماہِ رمضانس منٛز سٲری خۄدایس منٛگان آسان، پروردگارا، اَسہِ کر تہٕ مغفرت، بالکل۔ سانٮ۪ن غلطین دِ تہٕ معٲفی۔ اتھ منٛز چھِ اَسہِ عظیٖم راتھ اکھ یِوان، سۄ چھِ شبِ قدرٕچ راتھ، ییٚمہِ دۄہ سانٮ۪ن دُعاہن، التجاہن تہٕ اوٚش قطرن ہٕنٛز صدا بارگاہِ الہی چھِ صدا آسان ٹھُکراے کران۔ اَسہِ تہِ تھاو تہٕ تِمن منٛز یِمن مغفرت میلہِ۔ آمین۔ مگر نبی پاک علیہ السلامو فرمو، امہِ دۄہ چھُ اللہ تعالیٰ اہتمام یہِ کران، جبریٖل امیٖنس چھُ سوزان مصافحہ کرنہٕ خٲطرٕ بندگانِ خداین۔ فرمو، مگر کمٕے کینٛہہ مقام چھِ تِم، یوٚتتھ نہٕ کٕہٕنۍ ملک چھُ گژھان۔ اچھا۔ تِمو منٛز فرموکھ اکھ سُہ مقام، ییٚتٮ۪تھ گندگی ہٕنٛدۍ ڈیر آسن۔ جہاں پر گندگی رکھی جائے گی، توٚتتھ چھُنہٕ ملکانِ فرشتہٕ تشریف نِوان کینٛہہ۔ وۄنۍ دِمہو أسۍ پننٮ۪ن گرن منٛز سماجس کُن، سماجس کُن نظر، أنٛدۍ پٔکِس نظر، پننٮ۪ن کۄلن، سرن۔ پننٮ۪ن سرن۔ أتھۍ پٮ۪ٹھ پیوٚم تُہنٛدِ أتھۍ کلامس سۭتۍ یاد، نبی پاکو فرمو، تِم زٕ شے یِم لعنتُک سبب چھِ بنان۔ اچھا۔ لعنت مطلب گوٚو رۄب سٕنٛدِ رحمت نِش محروم محروم گژھُن، برخاست۔ حضوٗرو فرمو، تِم زٕ شے یِم لعنتُک سبب بنن، صحابو تمہِ نِش روٗزِو باز۔ دوٗر کٔرِو۔ صحابو دوٚپ، ٹاٹھۍ نبی، تِم زٕ کیٛاہ چھِ؟ ٹھیٖک۔ فرمونکھ، آبند تہٕ بیٚیہِ تِم وتہٕ یپٲرۍ لُکھ پکان آسن، تِم گنٛدٕ کرٕ۔ از دِتِو سانہِ کٔشیٖرِ ہٕنٛدِس ڈل لیکس نظر، سانٮ۪ن چوراہن نظر، جہلمس۔ حتیٰ کہِ سٲنِس ہاسپِٹلس نظر، ییٚتٮ۪تھ أسۍ سارنٕے لوٗکن چھُ پٮ۪وان وقتاً فوقتاً واتُن۔ یا سمٲجی سوسایٹی منٛز چھِ سانہِ پارکہٕ آسان، ییٚتٮ۪تھ انسان تفریح کرنہٕ خٲطرٕ چھُ سپدان۔ ٹھیٖک۔ تور وٲتِتھ چھُنہٕ انسان یہِ محسوٗس کران کینٛہہ۔ دراصل نہ چھِ أسۍ سمٲجی ذمہٕ دٲری زانان، نہ چھِ أسۍ مذہبی ذمہٕ دٲری زانان۔ أسۍ چھِ اصلی پنُن گرے یوت صاف تھاوان۔ بِلکُل، بِلکُل۔ سۄ تہِ چھِ اَسہِ اکھ مجبوٗری اکھ، تَمہِ کہِ سبب چھُ سپدان۔ یا بیت الخلا وٕچھو أسۍ، پبلک ٹویلٹ، سُہ کوٗت گنٛدٕ چھُ آسان کہِ انسان شاید چھُنہٕ پتہٕ انسان محسوٗس کران کہِ بہٕ گژھٕ ہا اتھ جایہِ۔ بِلکُل۔ أسۍ وٕچھو قرآنِ مجیدس منٛز چھُ اکھ آیت مبارک بڑٕ خوٗبصوٗرت۔ نبی رحمت علیہ الصلوۃ والسلام یۄس مسجد شریف، مسجد نبوی برونٛٹھ تعمیٖر کٔر، سۄ ٲس مسجد قباء۔ بے شک۔ پروردگار عالمینن کوٚر حضور علیہ الصلوۃ والسلامن حکم کہِ محبوب، اتھ مسجد منٛز پٔرِو نماز۔ لمسجد اسس علی التقوی۔ کیازِ اتھ حض چھِ اکھ خصوٗصیت یہِ، یہِ چھِ تقویٰ کِس بُنیادس پٮ۪ٹھ آمٕژ قٲیِم کرنہٕ۔ بِلکُل۔ مگر تۄہہِ ان تقوم فیہ، تُہۍ ٲسۍزیو اتھ منٛز کھڑا گٔژھِتھ نماز پران۔ مگر اتھ حض چھِ دوٚیِم تہِ خصوٗصیت۔ اچھا، وہ کیا؟ ربا کیٛاہ؟ دوٚپمَس، فیہ رجال یحبون ان یتطہروا۔ اتھ منٛز چھِ تِم صاحب لُکھ نماز پران یِمن محبت چھُ صاف تہٕ ستھرٲیی سۭتۍ۔ اچھا۔ اور اس مسجد میں نماز ایک ادا کرنا ایک مقبول عمرے کے برابر ہے۔ مسجد قباء میں۔ مسجد قباء میں۔ اتھ منٛز چھِ مگر زٕ چیٖز، اکھ یہِ کہِ امِچ بُنیاد چھِ تقواہس پٮ۪ٹھ آمٕژ تھاونہٕ، یہِ گوٚو امیُک بٲطِن۔ سُہ گوٚو بٲطِن۔ امیُک بٲطِن چھُ کہِ اکھ چھُ تقواہس وجوٗد یُس امہِ چیٖزُک امیُک وجوٗد چھُ۔ مگر سپیشلٹی۔ ایگزیکٹلی۔ مگر ظٲہِر چھُس یہِ کہِ اتھ منٛز چھِ تِم لوٗکھ نماز پران یِم صاحبِ طہارت چھِ۔ مگر امہِ پتہٕ چھُ خوٗبصوٗرت جملہٕ۔ مگر سُہ جملہٕ وننہٕ برونٛہہ گژھٕ بہٕ گۄڈٕ بیٚیِس اندس کُن۔ ٹھیٖک۔ اللہ تعالیٰ ہن ییٚلہِ صحابہ کبارن ہُنٛد تعارُف کوٚر، ٹھیٖک۔ تتہِ فرمووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ والذین معه اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ حبا للہ۔ محبوب، یِمن صحابن چھُ مےٚ سۭتۍ شدیٖد محبت۔ صحابن ہُنٛد ییٚلہِ تعارُف کوٚرُن، دوٚپُن، یِمن چھُ مےٚ سۭتۍ محبت۔ ییٚلہِ صفٲیی کرن والٮ۪ن ہُنٛد تعارُف کوٚرُن، تتہِ دوٚپُن، واللہ یحب المطہرین۔ صحابہٕ چھِ کران مےٚ محبت، صفٲیی کرن والٮ۪ن چھُس بہٕ پانہٕ کران محبت۔ اب یہاں پر دیکھیے، جب اللہ کی محبت خود کرے محبت کی شفقت کی بات۔ بالکل، جب اللہ کی محبت شامل حال ہو جائے، اور محبت بھی کس وجہ سے؟ نمازِ پٮ۪ٹھ نہٕ، طہارتس پٮ۪ٹھ، پٲکی پٮ۪ٹھ، صرف پٲکیزگی پٮ۪ٹھ، صرف صفٲیی پٮ۪ٹھ۔ اچھا، اتٮ۪تھ حض آو مےٚ ذہنس منٛز، یہِ جُڑِ اتھ سۭتۍ کتھ تہٕ میون سوال تہِ گژھِ تُہنٛدِس خدمتس منٛز عرض۔ سُہ گوٚو یہِ کہِ ییٚلہِ أسۍ ظٲہری صفٲیی کران، امیُک نفسیٲتی تہٕ امیُک یُس یہِ پہلو چھُنہ آسان، امہِ سۭتۍ انسان سٕنٛدِس أنٛدروٗن کِس وجوٗدس تہِ پٲکی ہُنٛد سُہ احساس گژھان، یا امہِ سۭتۍ اللہ تعالیٰ ہس سۭتۍ جُڑنُک اکھ، یِتھ کٔنۍ تۄہہِ امہِ برونٛہٕے فرمووُ، چھُ اکھ کنیکشن گژھان۔ مگر ظٲہری صفٲیی کِتھٕ چھِ انسانس ہیلپ کران کہِ أمۍ سٕنٛز أنٛدرِم پٲکی تہِ چھِ بڑان؟ ظٲہِر کتھ چھِ، نبی رحمت علیہ الصلوۃ والسلامن یُس وجوٗدِ مُقدس چھُ، سُہ چھُ سراپا پاکیٖز۔ تِمن ٲسۍ شےٚ اسماءِ مُبارک تِم۔ اگر أسۍ وٕچھو، شےٚ اسمِ مُبارک چھِ حضوٗرن تِم، یِمن ہُنٛد معنی یہِ طہارت چھُ۔ ٹھیٖک۔ یہِ چھَنہٕ لۄکٕٹ کتھ کینٛہہ۔ اور حضوٗر علیہ السلامن ہُنٛد نامِ مُبارک، لقبِ مُبارک چھُنہٕ ہوٲیی کینٛہہ۔ اتھ چھُ باضٲبطہٕ جسمِ مُبارکس سۭتۍ عملی صوٗرت۔ بِلکُل۔ مُطہر ٲسۍ، مُقدس چھُ تِمن ناو، تِمن چھُ طاہر ناو، طیب ناو، یِم سٲری ناو چھِ پٲکیٖزگی ہُنٛد اِشارٕ دِوان۔ بِلکُل۔ اور حضوٗر علیہ الصلوۃ والسلامن اوس اکھ خاص شرف کہِ تِمن اوس نہٕ عرقِ مُبارکس بدبوٗ یِوان کینٛہہ، سۄ تہِ ٲس خۄشبوٗ یِوان۔ حضرت اُمِ سلیم رضی اللہ تعالیٰ عنہا چھِ بیان کران، مےٚ بوٗز اَکہِ دۄہ سانہِ گرِ چھُ قیلولہ خٲطرٕ آرام کوٚرمُت نبی کریم علیہ السلام۔ سۄ گٔے تَتہِ وٕچھُن عرقِ مُبارک اوس وسان۔ ٹھیٖک۔ أمۍ اوٚن بوتل تہٕ یہِ کوٚرُن جمع۔ نبی پاک علیہ السلام ییٚلہِ چشمِ مُبارک کھُلایہِ، فرموس، "ژٕ کیٛاہ یہِ کران؟" صحیح مسلمُک حدیث چھُ یہِ۔ ٹھیٖک۔ دوٚپنَس، "یہِ حض چھُ لگان سانٮ۪ن یِمن مہرنٮ۪ن نا، مالنہِ، مہرنٮ۪ن لگان پتہٕ وٲرۍوِ۔ عطرِ بدلہٕ۔ یوٗتاہ عطر نہ حض چھُنہٕ خۄشبوٗدار کٲنٛسہِ، یوٗتاہ تۄہہِ چھُو۔" یہِ آسنہٕ باوجوٗد چھُ حضوٗر عطرِ ہُنٛد استعمال کران۔ بِلکُل۔ سب سے بڑی بات ہے، حضوٗر چھِ عطرِ ہُنٛد استعمال کران۔ چوٗنٛکہِ ییٚلہِ بنٛدٕ عطر کرِ استعمال، پٲکیٖزگی کرِ استعمال، اُہُنٛد روح چھُ امیُک 100% اثر رٹان۔ امہِ پتہٕ ییٚلہِ اللہ تعالیٰ ہس برونٛٹھ کنہِ چھُ گژھان، أمِس چھُ چشمن ہُنٛد اوٚش تہِ گژھان طٲری، أمِس چھِ قلبٕچ سۄ یۄس زن کیفیت۔ سختی چھِ آسان، سۄ کیفیت چھِ گژھان کنورٹ نرمی منٛز۔ عام پٲٹھۍ وٕچھِو تُہۍ، اگر کانٛہہ نیک انسان آسہِ عطر مٔلِتھ، یُتھُے تُہۍ أمِس نالہٕ موٚت چھِو کران، أنٛدرٕ چھُ اکھ سُہ الگ احساس گژھان۔ اتھ اگینسٹ اگر أسۍ، اتھ برعکس اگر أسۍ کانٛہہ نفر یُس میل کوچال آسہِ، سُہ ٲسۍتن تمہِ کھۄتہٕ تہِ ٹھیٖک کردارن، اخلاقن، مگر انسانس چھُنہٕ دِل پژان۔ گوٚو امیُک اکھ پہلو چھُ یہِ کہِ انسان ییٚلہِ صفٲیی چھُ تھاوان، سُہ چھُنہٕ صرف پانس فٲیدٕ واتناوان کینٛہہ، سُہ چھُ بیٚکِس انسانس تہِ فٲیدٕ واتناوان۔ اور اسلامُک ساروی کھۄتہٕ بوٚڑ تصور چھُ یِہوٚے کہِ یہِ گژھِ پانس سۭتۍ بیٚکِس واتناوُن فٲیدٕ۔ وٕچھِو وۄنۍ امیُک ظٲہری تصور کیٛاہ چھُ آسان، پتہٕ کیٛاہ چھُ امہِ سۭتۍ سوسایٹی منٛز گژھان۔ نبی پاک علیہ الصلوۃ والسلامس آو پرٛژھنہٕ، سئل رسول اللہ صلی اللہ علیہ وسلم عن الاولیاء۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنۍ تو حض اولیاء کم گٔے؟ فرموون، الذین اذا رؤوا ذکر اللہ۔ یِہنٛدٮ۪ن رۄخن کُن وٕچھتٕے چھُ اللہ تعالیٰ یاد پٮ۪وان۔ کیٛازِ تِم چھِنہ صفٲیی ہٕنٛدۍ پیکر آسان، سُہ نوٗر چھُ تِہنٛدٮ۪ن بُتھیو کِنۍ نٮ۪بر نیران۔ علامت آسان تَمہِ سۭتۍ۔ علامت یِہنٛز چھِ سٲری ظٲہِر گژھان۔ علامت آسان، بِلکُل۔ یہِ صاحب چھُ نیک سیرت۔ تہٕ یِتھ پٲٹھۍ چھُ امہِ پٲکیٖزگی ہُنٛد نا زبردست اہتمامُک قرآن سُنتس منٛز آمٕتۍ یہِ حض یہِ احکامات جٲری کرنہٕ۔ تہٕ یُس وۄنۍ أمِس بٲطِن چھُ، اللہ تعالیٰ ہن کیٛاہ کوٚر بیان؟ تٔمۍ فرموو، قد افلح من تزکیٰ۔ کامیاب گٔے تِم یِمن بٲطِنُک تزکیہ گوٚو حٲصِل۔ قد افلح من تزکیٰ وذکر اسم ربہ فصلیٰ۔ ذکرِ خدا کٔرٕکھ تہٕ نماز پٔرٕکھ۔ لیکن ذکر اللہ اور نماز کا بعد میں ذکر کیا، پہلے تزکیہ نفس کا ذکر کیا۔ تتہِ فرموو حضرت شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، فرموو، نفس چھُے ونُک اکھ زولُے، نہ نیرٮ۪س پٔٹ کٔٹ منزولُے، کٔڑِتھ ییٚمۍ اوٚن گجہِ ہو زولُے، تٔمِس شرعِ محمد۔ تہٕ امہِ باطنی پٲکیٖزگی ہُنٛد ییٚمۍ اہتمام کوٚر، سُے سپُد کامیاب، سُے سپُد نزدیٖک ذاتِ پاکہِ حضرت۔ اچھا، اتھ منٛز چھُ مےٚ پٮ۪وان اکہِ آیتُک اکھ حصہٕ یاد حض، یُتھُے أسۍ باطنی پٲکی ہٕنٛز کتھ کرو، قرآنس منٛز چھُ یہِ کہِ ان اللہ یحب التوابین واللہ یحب المطہرین۔ توبہٕ تہٕ طہارت۔ ییٚلہِ أسۍ باطنی پٲکی، چوٗنٛکہِ بہٕ چھُس انسان، مےٚ چھِ خطا گژھان، لغزش گژھان، کُنہِ وِزِ الگٲب گژھان، کُنہِ وِزِ پٲنۍ پانس وٕچھِتھ کران غلطی یا مےٚ پٮ۪ٹھ شیطان طٲری گژھان، تہٕ پتہٕ چھُ انسان امہِ تقویٰ نِش، امہِ تزکیہ نِش دوٗران۔ مگر ییٚتٮ۪تھ چھُ اللہ تعالیٰ توبس تہٕ طہارتس جوڑان أکسٕے آیتس منٛز، ییٚمِس طہارت اللہ تعالیٰ چھُ پسند کران توبہٕ کرن والٮ۪ن، تہٕ اللہ تعالیٰ چھُ پسند کران یِم مطہرین آسن۔ یہِ توبہٕ سۭتۍ انسان سٕنٛز طہارت گژھٕنۍ۔ تہٕ توبہٕ کیُتھ پزِ؟ تہٕ یہِ چھُ آسان، صفٲیی چھِ دۄیہِ قٕسمٕچ، اکھ گٔے ظٲہرٕچ، سۄ چھِ أسۍ یِموٕے آبہٕ سۭتۍ کران، باقیو چیٖزو سۭتۍ کران۔ بیٛاکھ طہارت گٔے طہارت قلب، یہِ چھُ تیٚلہِ سپدان ییٚلہِ اکھ انسان گۄنہو نِش باز یی، غلطیو نِش باز یی۔ چوٗنٛکہِ توبہٕ چھُ اللہ رب العزت سٕنٛدیو دربارٕ منٛز اکھ نعمتِ عظیٖم۔ پرٛژھنہٕ آو، حضرت موسیٰ علیہ الصلوۃ والسلام کوٚر عرض در خدمت اللہ، دوٚپنس، پروردگارِ عالمیٖنہ، اذا سألک سائل ماذا تقول؟ ییٚلہِ ژےٚ کانٛہہ سٲیِل چھُے نا کُنہِ دۄہ آلو کران، میانہِ خۄدایا، ژٕ کیٛاہ تٔمِس ونان؟ ژٕ آسکھ کینٛہہ جواب ونان، اسہِ چھنہٕ پاے، وۄنۍ وَن تہٕ مےٚ ژٕ، بہٕ ونہٕ ہا توتہِ لُکن تام۔ دوٚپُس، ماذا تقول؟ دوٚپمَس، رۄبن، فقلت لبیک۔ ییٚلہِ مےٚ کانٛہہ چھُ دپان، خۄدایا، بہٕ چھُسس دپان، بندٕ منٛگ، بہٕ چھُسے حٲضِر۔ حضرت موسیٰ علیہ السلام دوٚپُس، اچھا، یُتُے یا؟ أمۍ بدلو سوال۔ دوٚپنس، وصائم، وۄنۍ زن آسہِ کانٛہہ روزدر، سُہ زن کری ژےٚ سوال۔ دوٚپمَس، فقلت لبیک۔ بہٕ چھُس تٔمِس ونان تی، بہٕ چھُس حٲضِر۔ دوٚپمَس، رۄبا، وۄنۍ اگر کانٛہہ گۄناہ گار دپی، ماذا تقول؟ تٔمِس کیٛاہ چھُس دپان؟ دوٚپمَس، فقلت لبیک، لبیک، لبیک۔ یِمن چھُس اکہِ لٹہِ دپان، بہٕ چھُس حٲضِر، بہٕ چھُس حٲضِر۔ یِمن چھُس ترٛیٚیہِ پھیٖرۍ فرماوان، بہٕ چھُسے حٲضِر، بہٕ چھُسے حٲضِر، بہٕ چھُسے حٲضِر۔ یُتھُے أمِس أچھو کِنۍ چھُ اوٚش وسان، أمۍ سُنٛد دِل چھُ یہِ پاک سپدان۔ اوے فرمو حضرت عمر رضی اللہ تعالیٰ عنہ، فرموکھ، تائبیٖنن ہٕنٛدِ مجلس منٛز ٲسۍزیو روزان، توبہٕ کرن والٮ۪ن ہٕنٛدٮ۪ن محفلن منٛز ٲسۍزیو روزان۔ بِلکُل۔ کیازِ تِہنٛد دِل چھُ نرم آسان۔ تمیُک اثر پیٚیہِ تُہنٛدٮ۪ن دِلن پٮ۪ٹھ، تُہۍ تہِ سپدِو نرم۔ موسیٰ علیہ السلامن کوٚر عرض، دوٚپُن، بارِ الٰہ پروردگارا، یوٗت کیٛاہ پروٹوکالا یِمن گۄناہ گار، یِمن تٲیبن سۭتۍ؟ یُتھُے یِم ژےٚ ونان چھِ، سون توبہٕ کر قبوٗل، ژٕ چھُکھ خاص توجہ رحمت یِمن کُن پھیران۔ دوٚپمَس، موسیٰ، اتھ چھُ وجہ اکوے، یِم تہِ نٮ۪مٲزۍ چھِ، یِم تہِ روزدر چھُ، یتوکل علی عملہ۔ تِمن چھُ یقیٖن پننٮ۪ن عملن پٮ۪ٹھ، ییٚمسٕے یوت چھُ یقیٖن میٲنِس رحمتس پٮ۪ٹھ۔ اس لیے چھُسے بہٕ أمِس ترٛیٚیہِ پھیٖرِ فرماوان، مےٚ کوٚر چون توبہٕ قبوٗل، مےٚ کوٚر چون توبہٕ قبوٗل، مےٚ کوٚر چون توبہٕ قبوٗل۔ جب ایسی ہم بات سنتے ہیں نا کہ اللہ، اکھ وۄمید چھِ پٲدٕ گژھان کہِ یِم سٲنۍ خطا چھِ، یِم سٲنۍ لغزش چھِ، یِم سٲنۍ گۄناہ چھِ، ییٚلہِ أسۍ تہِ دربار رب العالمیٖنَس منٛز پننہِ پننہِ جایہِ توبہٕ کرو، انشاء اللہ الرحمن گژھِ یِتھَے کٔنۍ تَتہِ اَسہِ ترٛیٚیہِ لٹہِ آلو لبیک، لبیک، لبیک۔ بِلکُل صحیح۔ تہٕ اَتٮ۪تھ چھُ مولانا صٲب، اکھ کتھ آیہِ مےٚ ذہنس منٛز، سۄ آیہِ یہِ کہِ اَسہِ کٔر یہِ کتھ کہِ ییٚلہِ انسانس منٛز ظٲہری طہارت آسہِ، سۄ آسہِ، تمیُک آوُٹ کم آسہِ تٔمۍ سٕنٛدِس نفسیت یا روحٲنی یُس زن وجوٗد چھُ تتھ پٮ۪ٹھ تہِ آسہِ۔ مگر اَسہِ چھِنہٕ حظ کینٛہہ تہِ تِم تہِ لُکھ وٕچھمٕتۍ یِم زن أتھۍ سفرس پٮ۪ٹھ چھِ آسان، یِم زن اکھ پننِس اکھ أنٛدروٗنس چھِ آسان تلاش کران، پتہٕ اکھ لِبادٕ وولمُت، بے شک۔ آسان اللہ تعالیٰ زانان زانان چھِ آسان تِہنٛز حالت خراب۔ أسۍ چھِ اکثر وٕچھان یِم زن ؤلی چھِ آسان، تِم چھِ آسان اللہ تعالیٰ سٕنٛز اتھ عبادتس منٛز ییٖتیٛاہ محو گٔمٕتۍ، تِمن چھُنہٕ آسان پَیی کہِ اَسہِ باہری حالت یا ظٲہری حالت کیٛاہ چھِ۔ تِم چھِ آسان جنگلن منٛز بِہِتھ ژھۄپہٕ کٔرِتھ اللہ تعالیٰ سٕنٛز عبادت کران۔ تہٕ تَتٮ۪تھ کیٛاہ چھُ اللہ تعالیٰ سٕنٛز نظرِ منٛز کۄس صفٲیی چھِ تَتھ پرٛیارٹی دِوان؟ سۄ چھا اکھ روحٲنی صفٲیی کِنہٕ اکھ ظٲہری صفٲیی؟ دوٚپنَس، خوٗنہِ جگرے ییٚمۍ وضوٗ کوٚر، تس طہارت کیٛاہ کرے؟ دراصل یُس زن روحٕچ پاکیزگی چھِ آسان، یہِ چھُ باضٲبطہٕ اکھ چیپٹر اکھ۔ تصوف ییٚلہِ أسۍ وٕچھو، یہِ چھُ ڈِرایو گوٚمُت اکہِ وٲڈ منٛز صفا۔ صفا۔ اگرچہ اتھ پٮ۪ٹھ علماہن چھُ بعضن اختلاف، ییٚمیُک معنی چھُ پاکیزگی۔ پاکیزگی۔ ٹھیٖک چھا؟ ییٚلہِ اکھ بندٕ ذِکرِ پننہِ مس گٔژھِتھ یس فِکرِ ترِ عصرٕچ نٮ۪ماز، سُے وُٹھن تُل ترٛاو کٔرۍ کٔرۍ مسجدن منٛز کیٛاہ پرِ۔ امہِ خٲطرٕ چھِ باضٲبطہٕ کینٛہہ اذکارات آسان، چوٗنٛکہِ یہِ چھُنہٕ سُہ مچہِ کینٛہہ۔ بِلکُل۔ چاہے سُہ حبسِ نفس کرِ یا سُہ ذِکرِ اللہ کرِ، ہو کرِ، تِمن اذکاراتن اندر چھُ اُہُنٛد قلب، اُہُنٛد روح تیوٗتاہ پاکیز تہٕ منور سپدان، یہِ چھُ رۄبِ کایناتس نزدیٖک گژھان۔ ٹھیٖک۔ اگر أمِس اتھ ماحولس منٛز پننہِ وجوٗدٕچ خبر روٗز نہٕ کینٛہہ، تیٚلہِ چھُنہٕ پتہٕ یہِ شرعی مکلف روزان کینٛہہ۔ ییٖتِس کالس أمِس شریعتُک مکلف روزِ، تیٖتِس کالس چھِ أمِس بٲطِنس سۭتۍ سۭتۍ ظٲہری پٲکیزگی ہُنٛد اہتمام لٲزمی۔ خیر، یہِ موضوع چھُ سُہ موضوع یتھ تارِ تابِشن زیٖر دِتھ۔ بہٕ چھُس یہِ وَنان کہِ یہِ نہ حظ چھُنہٕ ییٚمہِ منچُک موضوع کینٛہہ، اس لیے ییٚتٮ۪تھ نِمہٕ بہٕ برٛیک حظ، چھُنہ؟ بِلکُل۔ تہٕ برٛیک چھِ وٕنکیٚس اَسہِ شامِل پروگرام، کرو أسۍ ناظریٖن برٛیک، تہٕ تَمہِ پتہٕ چھِ اَسہِ بیٚیہِ کینٛہہ ذہنس منٛز سوال یِم أسۍ خدمتس منٛز عرض کرو مولانا عمر عطاری صٲبس۔ تہٕ وٕچھان روٗزِو programme good morning J&K۔ ناظریٖن، تُہۍ چھِو وٕچھان programme good morning J&K، تہٕ اَسہِ سۭتۍ تشریٖف فرما مولانا عمر عطاری صٲب۔ عمر صٲب، یُتھُے أسۍ یَتھ دوران یہِ کَتھ باتھ کٔر، تہٕ مےٚ کوٚر اوبزٔرو اَکھ چیٖز کہِ اَسہِ گژھِ حظ پاکیٖزگی، پٲکی یَتھ أسۍ وَنو، أکِس اصطلاحَس منٛز زبانہِ منٛز آسٕنۍ، تاکہِ لوٗکَن تام واتہِ اَکھ سۄ کَتھ تہٕ سۄ رہنمٲیی۔ الحمدللہ، مےٚ چھُ یہِ اوبزٔرو کران، مُشٲہِدٕ گژھان کہِ عمر صٲبَس چھُ اللہ تعالیٰ ہَن یہِ شرف تہٕ یہِ وصف دیُتمُت۔ کلامس منٛز پٲکی آسٕنۍ، چوٗنٛکہِ آز کل ییٚلہِ أسۍ زانٛہہ وٕچھان چھِ نہ، نٔو نوجوان پُے چھِ، تِم زبان ٲسۍ یَتھ أسۍ اِنگلِش اصطلاحس منٛز چھِ سلینگ وَنان، مطلب سۄ چھَنہٕ یَتھ أسۍ وَنو مہذب زبان آسان کِہیٖنۍ تہِ۔ تہٕ پَتہٕ تَمیُک عادت گژھُن تہٕ پَتہٕ تِم کلام استعمال کَرٕنۍ، تہٕ سُہ چھُ پَتہٕ یِتھ کٔنۍ رٲیِج گژھان عام زبانہِ منٛز کہِ زَن چھُ یہِ کامن چیٖز باسان۔ تہٕ تَتھ منٛز گالی گلوچ آسان، تَتھ منٛز بعض وقت بدتمیٖزی ہٕنٛز کَتھ آسٕنۍ۔ پنٛنِس اخلاقن منٛز پاکیٖزگی تہٕ تَتھ منٛز سارنٕے کھۄتہٕ بوٚڑ اخلاقٕچ یۄس بٕتھِ کَنۍ فیس چھُ، یُس گۄڈٕنِچ کلیٖد چھُ، سۄ چھِ زبان آسان۔ زبانہِ ہٕنٛز پاکیٖزگی تہٕ اخلاقٕچ پاکیٖزگی پٮ۪ٹھ کٔرۍتو رہنمٲیی۔ ییٚلہِ أسۍ وٕچھان چھِ نا زبان، زبان چھُ سُہ اکھ شے اکھ، اگر یہِ سنبھلیو، سورُے سنبھلیو۔ ٹھیٖک۔ معروٗف اکھ شخصیت چھُ، قرآنِ مجیدن کوٚر تُہُنٛد ذِکر، حضرت الحکیم لقمان علیہ السلام۔ تِمن مُتعلق چھِ، تِم ٲسۍ أکِس شخصہٕ سٕنٛدۍ غلام۔ ٹھیٖک۔ تِمو ووٚن تٔمِس، دوٚپہس، لقمان، دوٚپُن، لُکھ چھِ دَپان، یہِ چھُ واریاہ دانا، آز کَرٕ ہا بہٕ أہٕنٛز یہِ دانٲیی چیک۔ چیک، ٹھیٖک۔ دوٚپمَس، لقمان، ہُتٮ۪تھ مار ژھاوٕج اکھ، أہٕنٛدِ وجوٗدُک بہتریٖن تان اَن مےٚ نِش۔ اوکے۔ تٔمۍ ییٚلہِ ذبح کوٚر، تٔمۍ أنۍ زبان۔ دوٚپمَس، حضرت رٔٹِو۔ بادشاہ ہُہ گوٚو حیران۔ دوٚپمَس، اچھا، مار وۄنۍ بیٛاکھ ژھاوٕج، ساروی کھۄتہٕ بدتریٖن تان۔ ٹھیٖک۔ أمۍ أنۍ بیٚیہِ زبان۔ دوٚپمَس، ہے، ژےٚ ووٚنُے مےٚ بہتریٖن، ژےٚ أنِتھ زبان، ژےٚ أنِتھ بدتریٖن، ژےٚ اوٚنُتھ زبان۔ دوٚپمَس، سورُے حظ چھُ زیٚوِ پٮ۪ٹھٕے، ییٚلہِ یہِ سُدرِ، سورُے سُدریو، ییٚلہِ یہِ بِگڑِ، سورُے بِگڑِ۔ بہت خوب۔ اوے فرمو نبی رحمت صلی اللہ علیہ وسلمو، فرمووُکھ، یہِ زبان چھُ پرٛٮ۪تھ دۄہ صُبحٲے سٲرسٕے جسمس صدا لایان۔ ٹھیٖک۔ دپان چھُس، اے میانہِ جسمہٕ، مہربٲنی کٔرزِ میٲنِس حالس پٮ۪ٹھ۔ یِنہٕ مےٚ تہِ کرناوکھ، ییٚمہِ سۭتۍ چانٮ۪ن تانن پٮ۪ٹھ تہِ پتہٕ بُرٕ اثر گژھِ۔ بِلکُل۔ اس لیے تھٲیزِ ییٚمہِ زبانہِ ہٕنٛدِ اہتمامُک اہتمام۔ اہتمام۔ قرآنِ مجیدن کٔر تُہنٛدِ اتھ کتھِ یۄس تۄہہِ فرموو، بیان۔ رۄبِ کائنات چھُ فرماوان سورۃ الحجراتس اندر، ٹھیٖک۔ یا ایھا الذین آمنوا لا یسخر قوم من قوم، ٹھیٖک۔ عسیٰ ان یکونوا خیرا منہم۔ اے با ایمانو، ییٚمہِ زیٚوِ سۭتۍ مہٕ ٲسِو اکھ أکِس مسخری کران کینٛہہ، پٔتۍ کِنۍ ٹانٹ کران کینٛہہ، یا تمہِ آیہِ تِژھ کتھ کران کینٛہہ ییٚمہِ سۭتۍ بیٚیِس تکلیف واتہِ۔ لا یسخر قوم من قوم۔ پتہٕ چھُ رۄب اکھ بہتریٖن لفظ ونان، دپان، عسیٰ ان یکونوا خیرا منہم۔ ٹھیٖک۔ تۄہہِ کیٛاہ پتہ چھُو، تِم زن ٲسۍ تُہنٛدِ کھۄتہٕ بہتر۔ ولا نساء من نسائہن عسیٰ ان یکن خیرا منہن۔ امہِ پتہٕ کوٚر پروردگارن توجہ خطاب مستوراتن کُن الگ۔ اے مستوراتو، تُہۍ تہِ مہٕ ٲسِو اکھ أکِس مسخری کران کینٛہہ، بیٚیہِ سٕنٛز کتھ ونان کینٛہہ، بیٚیِس لاگان کینٛہہ۔ ولا یسخر قوم من قوم عسیٰ ان یکونوا خیرا منہن ولا تلمزوا انفسکم ولا تنابزوا بالالقاب۔ بیٚیہِ مہٕ ٲسِو بُرٕ القابو سۭتۍ بیٚیِس آلو کران کینٛہہ۔ رٮ۪ژھو سۭتۍ۔ رٮ۪ژھو سۭتۍ۔ ویل لکل ہمزۃ لمزۃ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، اکہِ دۄہ ٲس تشریف تھٲوِتھ خدمتِ اقدسس اندر۔ صلی اللہ علیہ وسلم۔ تہٕ اکھ شخص آو، سُہ اوس قدٕ کِنۍ ژھوٚٹ۔ أمۍ کٔر حضور علیہ الصلوۃ والسلامس سۭتۍ کتھ تہٕ یہِ درٛاو۔ دپان، مےٚ پرٛژھُس نبی پاک علیہ السلامس، یا رسول اللہ صٲب، یہِ حض اوس ژھوٚٹ۔ نبی پاک علیہ السلامن گوٚو روے مبارک جلالہٕ سۭتۍ وۄزُل۔ سُرخ گوٚو، احمر گٔے۔ فرمونس، عائشہ، یُس ژےٚ یہِ کلام ووٚنُتھ نا، اَمِچ سختی چھِ تیٖژ، اگر یہِ سمندرس منٛز ترٛاوو، سمندرٕچ حالتٕے بدلہِ۔ ولا یسخر قوم من قوم عسیٰ ان یکن خیرا منہم ولا تنفسوا انفسکم ولا تلمزوا بالالقاب۔ پتہٕ فرماو رۄب، بئس الاسم الفسوق بعد الایمان۔ ایمان اننہٕ پتہٕ تہِ چھِوا تُہۍ امہِ گۄنہُک ارتکاب کران؟ تُہۍ چھِو فسقٕکۍ کلام پننہِ زیٚوِ سۭتۍ کڑان اور بیٚیِس چھِو تُہۍ بُرٕ بل ونان۔ اور امہِ پتہٕ چھُ پروردگار فرماوان، ولا یغتب بعضکم بعضا۔ اکھ أکِس مت ٲسۍتو غٲبت کران کینٛہہ۔ ولا یغتب بعضکم بعضا ولا تجسسوا۔ رۄبِ کائنات چھُ یہِ کتھ تہِ فرماوان، کٲنٛسہِ ہٕنٛزِ پرائیویٹ لائفہِ ہٕنٛز جاسوٗسی مہٕ کٔرِو کینٛہہ۔ اما یہِ کیٛاہ کران؟ کٲنٛسہِ تُل فون، یہِ کیٛاہ پٔتۍ کِنۍ کران؟ أہٕنٛدِس فونس کرو چیک۔ یُس زن موجودہ حالس منٛز واریاہ زیادٕ کامن چھُ۔ بِلکُل۔ کامن سینس چھُ۔ فون تُلِو تُہۍ، کانٛہہ تہِ چھُ وٕچھان أمۍ سٕنٛز گیلری گۄڈٕ اَتھ منٛز کیٛاہ چھُ۔ قرآنِ پاک دپان، ولا تجسسوا، تجسس مہٕ کٔرِو، جاسوٗسی مہٕ کٔرِو۔ خیال تھٲیِو۔ اَمیُک تھٲیِو خیال۔ ولا یغتب بعضکم بعضا، اکھ أکِس مہٕ کٔرِو غٲبت کینٛہہ۔ ایحب، مےٚ باسان یہِ چھُ، مےٚ باسان اَمہِ جملہٕ پتہٕ چھُنہٕ کانٛہہ جملہٕ ضروٗرت۔ ایحب احدکم ان یأکل لحم اخیہ میتا، تۄہہِ منٛز چھا کٲنٛسہِ پسند سُہ کھیٚیہِ پننہِ مۄردٕ بٲے سُنٛد ماز؟ فکرہتموہ، تُہۍ کٔرِو نہٕ یہِ پسند کینٛہہ۔ ییٚلہِ نہٕ تُہۍ مۄردٕ بٲے سُنٛد ماز کھیوٚن کٔرِو پسند، تیٚلہِ کِتھ پٲٹھۍ چھِو تُہۍ أکِس مومِن سُنٛد عزت اُچھالان؟ چوٗنٛکہِ ییٚلہِ أسۍ کٲنٛسہِ پٔتۍ کِنۍ کلام کرو یا بُرٕ بل ونو، أکِس عام انسانس چھُنہٕ یہِ تصور کینٛہہ، أکِس انسان سٕنٛدِس عزتس تہٕ وقارس کُس نۄقصان چھُ واتان تہٕ اَمیُک کوتاہ مرتبہٕ چھُ رۄبِ کائنات۔ انسان کو اپنی جان سے عزت پیاری ہے۔ نبی رحمت علیہ الصلوۃ والسلام چھُ تشریف تھٲیِتھ خانہ کعبس برونٛٹھ کنہِ۔ ٹھیٖک۔ فرمون صحابہ کبارن، از کُس دۄہ؟ دوٚپہس، اسہِ نہ حض معلومٕے۔ حالانکہ تِمن ٲس پتہ کہِ از چھُ عرفُک دۄہ۔ زانہِ حض بہتر خۄدا تہٕ خۄداے سُنٛد رسول۔ حضوٗرو فرمونس، یہِ کۄس جاے؟ یہِ ٲس کعبہٕ۔ دوٚپہس، زانہِ خۄدا تہٕ خۄداے سُنٛد۔ دوٚپمس، یہِ چھُنہ کعبہٕ؟ دوٚپمس، از کُس رٮ۪تھ چھُ چلان؟ یا رسول اللہ، تُہی زٲنِو بہتر۔ دوٚپمس، از چھُنہ حج؟ آ۔ یِم ترٛےٚ سوال کرنہٕ پتہٕ فرموو نبی پاکن، حجُک رٮ۪تھ چھُ ذی الحجہ۔ عرفُک عظیٖم دۄہ چھُ۔ خانہ کعبہٕ چھُ برونٛٹھ کنہِ۔ فرموون، قسم چھُم پروردگارِ عالمیٖن سٕنٛز عزتُک، ییٚمہِ خانہ کعبہٕ کہِ عزتہٕ کھۄتہٕ تھوٚد چھُ مردِ مومن سٕنٛز عزت تہٕ وقار۔ کیا بات ہے۔ یہ ابن ماجہ کی حدیث ہے۔ حضوٗرو فرموو، ییٚمہِ کعبہٕ کہِ عزت کھۄتہٕ چھُ تھوٚد أکِس انسان سُنٛد عزت تہٕ وقار۔ اور یہِ عزت چھُنہٕ اتھو سۭتۍ نہناونہٕ یِوان، أچھو سۭتۍ نہناونہٕ یِوان۔ امہِ سۭتۍ چھُ زیٚوِ ہُنٛد استعمال گژھان۔ بہٕ کرٕ تۄہہِ پٔتۍ کِنۍ کلام تہٕ بہٕ کرٕ خۄدا رٔچھِن بیٚیہِ سٕنٛز پٲکی کران أسۍ مجروح، أسۍ چھِنہ بیٚیہِ سٕنٛدِ پٲکی سۭتۍ کران، کردارس سۭتۍ، کردارس سۭتۍ اُچھالان۔ اور امہِ سۭتۍ چھُ اُہُنٛد وجوٗد، اللہ تعالیٰ بچٲیِن، لُکن منٛز مشکوک سپدان۔ بیٚیہِ چھُ اوورآل سماج آلوٗدٕ گژھان امہِ سۭتۍ، امہِ سۭتۍ چھُ دُشمنُت وۄتھان، فتنہٕ، فسق، فساد گژھان یِم پٲدٕ۔ اچھا، اسہِ چھُ بوٚڑ مسلہٕ حض، ییٚلہِ أسۍ کٔشیٖرِ ہٕنٛز کتھ کرو، اللہ تعالیٰ ہن چھِ أسۍ حسیٖن خوٗبصوٗرت بنٲومٕتۍ ڈل، یِم یِتھ کٔنۍ أسۍ گۄڈٕ تہِ تۄہہِ اِشارٕ دیُتوٕ کہِ اسہِ نہ حض چھُنہٕ یِمن چیٖزن ہُنٛد خیال۔ کیٛاہ مسلہٕ چھُ اَسہِ، چوٗنٛکہِ تُہۍ چھِو وۄتھان بیٚہوان لُکن منٛز، کیٛاہ مسلہٕ چھا یہِ اَسہِ، نفسیٲتی مسلہٕ یا اَسہِ چھُ یہِ ناشُکری ہُنٛد معاملہٕ کہِ اَسہِ چھِ ییٖژٕ نعمژٕ أنٛدۍ پٔکۍ؟ زانہِ سُہ راجستھانُک یا تَمہِ سہارا ڈیزٲرٹن ہُنٛد نفر، ییٚمِس نہٕ آب گژھنہٕ خٲطرٕ آز تہِ میٖلہٕ وٲدۍ پکُن چھُ پٮ۪وان، مگر أسۍ چھِ آب رایگاں کران۔ زانہِ سُہ، ییٚمِس گرمہٕ کرایہِ منٛز، تَتھ کرٛشمہِ گرمہِ منٛز وٕنکیٚس آسہِ بِہُن نیٚبرِمٮ۪ن یِمن سٹیٹن منٛز، نیٚبرِمٮ۪ن خطن منٛز۔ تہٕ کیٛاہ اَسہِ منٛز چھا یہِ، چھا جذبہٕ اَسہِ منٛز ناشُکری ہُنٛد، کہِ أسۍ چھِنہٕ پٲکی تہٕ صفٲیی کران کِہیٖنۍ؟ تہٕ تُہُنٛد کیٛاہ پٲغام آسہِ کُلہٕ کٔشیٖرِ خٲطرٕ اَتھ مُتعلِق؟ چوٗنٛکہِ مُبلِغن چھِ بٔڑ اکھ ذِمہٕ دٲری اَمہِ چیٖزٕچ آسان۔ أسۍ یَتھ کوچَس منٛز گژھان، تَتہِ چھِ گنٛدگی آسان، یَتھ محلہٕ منٛز نیران، تَتہِ چھِ گنٛدگی آسان، نیٚبرٕ کنہِ وٕچھان، مطلب، جیٖلہِ ڈل چھُ، مےٚ چھُ بعض وقت دِل سٮ۪ٹھاہ آزُردٕ گژھان کہِ کھٮ۪تھ چٮ۪تھ چھِ أسۍ جیٖلہِ ڈلس منٛز ترٛاوان، یُس اَسہِ خٲطرٕ بٔڑ رحمت چھِ۔ أسۍ یژھو کہِ تُہنٛدِ ذٔریعہٕ کینٛہہ رہنُمٲیی چھِ اکہِ سٲنۍ دِل کران اثر۔ مُبلِغیٖن ہٕنٛز اکھ بٔڑ بار ذِمہٕ دٲری چھِ أسۍ پٲکی تہٕ صفٲیی حسابہٕ کٔشیٖرِ ہُنٛد تناظر۔ چوٗنٛکہِ مےٚ کوٚر گۄڈٕنیتھٕے گُزٲرِش کہِ نبی صلی اللہ علیہ وسلمو فرموو تِم لعنتٕکۍ زٕ سبب، تِمو نِش بٔچِو۔ اکھ یہِ کہِ آبس منٛز کٔرِو تُہۍ ناپٲکی، بیٚیہِ سۄ یپٲرۍ انسان پکان آسہِ۔ یعنی وتہِ پٮ۪ٹھ تہٕ آبس منٛز ناپٲکی ہُنٛد چھُ زبردست بناو آمُت کرنہٕ۔ اول۔ پتہٕ ییٚلہِ أسۍ پننہِ کٔشیٖرِ ہُنٛد چھِ وٕچھان، چوٗنٛکہِ کٔشیٖرِ ہٕنٛز یۄس زن سٲنۍ ریٖت چھِ، یہِ چھُ سرمایہِ دار اکھ سٹیٹ روٗزمُت، یتھ منٛز تِم لُکھ چھِ ٲسمٕتۍ یِم علمس، تقویٰ، پرہیزگٲری تہٕ خوفِ خدا سۭتۍ لبریز ٲسۍ۔ لبریز چھِ، بے شک۔ چوٗنٛکہِ سٲنۍ سوسایٹی چھِ وٕنکیٚن آلوٗدٕ سپدیمٕژ ذہنی طور تہِ تہٕ فکری طور۔ فکری طور تہِ۔ امیُک ساروی کھۄتہٕ بوٚڑ وجہ چھُ یہِ کہِ أسۍ چھِ دیٖنہٕ نِش دوٗر۔ ییٚلہِ انسان دیٖنہٕ نِش چھُ دوران، یہِ چھُ پننیو ذِمہٕ دٲریو نِش تہِ دوران۔ آبہٕ کہِ حوالہٕ کرٕ گُزٲرِش۔ احادیث مبارکن ہٕنٛدۍ نچوڑ منٛز چھُ مفہوم کہِ اگر اکھ انسان آب کرِ استعمال وضو خٲطرٕ، ٹھیٖک۔ چوٗنٛکہِ پٲکیٖزگی ہُنٛد عالم چھُ یہِ کہِ توٚتَتھ تام چھَنہٕ سٲنۍ کٕہٕنۍ تہِ نماز جٲیِز، یوٚتَتھ تام نہٕ گۄڈٕ أسۍ وضو کرو۔ وضو کرو، بِلکُل۔ یا اَسہِ آسہِ غسلٕچ ضروٗرت، أسۍ کرو غسل۔ غسل تہِ، بِلکُل۔ حتیٰ کہِ فرموو حضور علیہ الصلوۃ والسلام، رٲتھ کیُتھ ییٚلہِ تُہۍ آرام کٔرِو، آرام کرنہٕ پتہٕ ترٛٲیزیو نہٕ یہِ اَتھٕ توٚتَتھ تام بانَس منٛز کینٛہہ، یوٚتَتھ تام نہٕ تُہۍ یِم اَتھٕ پُٹھرٲیِو۔ تۄہہِ چھُنہٕ معلوٗم یِم اَتھٕ کَپٲرۍ پٔکۍ۔ امہِ پتہٕ ییٚلہِ انسان وۄنۍ آب رٹہِ، پتہٕ دپہِ، بہٕ کرٕ استعمال آبُک، حُکُم کیٛاہ چھُ؟ ژٕ ہٮ۪ککھ تیُتُے آب استعمال کٔرِتھ، یوٗتاہ ژےٚ لگی۔ بِلکُل۔ جیسے مےٚ تھوٚو نل یَلہٕ، مےٚ لوگ آب استعمال، وۄنۍ چھُنہٕ آب جٲری، بہٕ چھُس وضو کران، آب چھُ پکان، چوٗنٛکہِ مےٚ چھُ وفوٗر آب، بہٕ ما چھُس نیٚبرِم سٹیٹ، مےٚ چھُ ییٚتہِ وفوٗر آب۔ ییٚلہِ مےٚ یہِ کوٚر، نبی کریم علیہ السلامو فرموو، ان اللہ لا يحب المسرفین۔ یہِ اسراف کرن وٲلۍ، یہِ آب ضایع کرن وٲلۍ، یِمن چھُنہٕ محبت اللہ تعالیٰ کران۔ پروردگارا، تیٚلہِ کیٛاہ چھِ یِم؟ دوٚپُن، یِمن وَنہٕ بہٕ کانوا اخوان الشیاطین۔ یِم چھِ شیطان سٕنٛدۍ بٲے۔ اور اس پر ویسٹ نے اپنی پانی کی بوتلوں پہ یہ حدیث لکھی ہے کہ بہتے دریا پر بھی اگر وضو کرو، پانی کو ضائع نہ کرو۔ بہٕ ووتُس أتھۍ نۄقطس پٮ۪ٹھ۔ علماء کرام چھِ اَمہِ چہِ تشریح پٮ۪ٹھ لیکھان، اگر کانٛہہ انسان دٔریاوس پٮ۪ٹھ وضو کرِ، سُہ چھُ وسوُن آب، بِلکُل، یہِ چھُنا وسوُن آب، یہِ گژھِ بیٚیہِ تہِ أتھۍ منٛز۔ علماء چھِ لیکھان، یہِ ہسا گژھِ تیُتُے کرُن استعمال، یوٗتاہ أمِس لگہِ۔ مےٚ دوٚپ، میانہِ رۄبا، اتھ منٛز کیٛاہ اوس تیوٗت وَنُن، تیُتُے؟ یہِ گژھِ ہا اوٗرۍ؟ دَپان، نہ، گژھِ یہِ اوٗرۍ، مگر احساسِ ذِمہٕ دٲری گژھِ تیٚلہِ فوت۔ تیٚلہِ گژھِ أمِس احساسِ ذِمہٕ دٲری فوت۔ بُنیٲدی مسلن منٛز چھُ وَسُن اَسہِ، چھُنہ؟ کیٛازِ قرآن، کیٛازِ اسلام کیٛاہ چھُ؟ انما الاعمال بالنیات۔ یہِ چھُ عملن پتہٕ ایڈریس کران۔ یہِ چھُ گۄڈٕ پننٮ۪ن ارادن تہٕ دِل کِس خلوٗصس تہٕ نیتس ایڈریس کران۔ بِلکُل، بِلکُل۔ اوے اگر یہِ آبس پٮ۪ٹھ دٔریاو، پکوٕنِس دٔریاوس تہِ وضو آسہِ کران، أمِس چھُنہٕ اجازت یہِ کرِ تیوٗتاہ آب استعمال، یوٗتاہ نہٕ ضروٗرت چھُ کِہیٖنۍ۔ اگر أسۍ اَکہِ لٹہِ، اِوٕن کٔشیٖر یۄس زَن آبہٕ سۭتۍ چھِ یہِ حظ یہِ اللہ تعالیٰ ہن لبریز نوٲزمٕژ، لبریز کٔرمٕژ، تَمہِ باوجوٗد تہِ اگر تُہۍ ضلع بارہمولہ کٮ۪ن بعض علاقن منٛز گٔژھِو، وہاں پر آج بھی نلکوں کے سامنے لوگوں کو ویٹ کرنا پڑتا ہے۔ یا واریاہ وٕڈٕر چھِ بڈگٲمۍ علاقن منٛز، وٕڈری زٔمیٖن چھُ، تور چھُنہٕ پٮ۪وان آب تہِ کِہیٖنۍ۔ اگر أسۍ اَمیُک اہتمام صحیح سمتن منٛز کرو، بیٚیہِ چھُ اللہ تعالیٰ سُنٛد نظام اکھ۔ دپان اللہ تعالیٰ، یُس مےٚ شُکُر گژھِ، ان شکرتم لازیدنکم، تیٚلہِ چھُ مےٚ وعدٕ، بہٕ دِمے مزید۔ ولئن کفرتم، وۄنۍ اگر تۄہہِ انکار کوٚروٕ میانٮ۪ن نعمتن یِم جُٹلایوٕ، فإن عذابی لشدید۔ أسۍ ہٮ۪کوا ؤنِتھ کہِ یِمن نعمتن ہُنٛد صحیح شُکُر چھُ یِمن ہٕنٛز پٲکی تہٕ صفٲیی؟ ایگزیکٹلی۔ اَمیُک شُکُر چھُنہ یی، ہر نعمت چھُ یِوان تَمے آیہِ اہتمام کرنہٕ، ییٚمہِ آیہِ رۄبِ کائناتن سۄ عطا آسہِ کٔرمٕژ۔ سۄ نعمت ییٚلہِ أسۍ تَمے آیہِ سیف گارڈ کرہون، اللہ رب العزت کرِ تَمہِ کِس شُکرانس منٛز اَسہِ نواز، انشاءاللہ۔ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ مولانا عمر عطاری صٲب۔ مےٚ باسان، اَسہِ کوٚر أزکِس یَتھ موضوٗعس پٮ۪ٹھ کوٗشِش کہِ یہِ یَتھ وقتس منٛز اَسہِ دٔستیاب گوٚو تہٕ یہِ سانٮ۪ن دِلن منٛز آو تہٕ تُہنٛدِس دِلس منٛز تہِ زبانہِ پٮ۪ٹھ آو، سُہ کوٚر اَسہِ پیش خدمتس منٛز۔ اور میں یہ اکثر مانتا ہوں نیاز بھائی کہ ییٚمہِ وِزِ تہِ عمر صٲب چھِ آسان تشریف فرما بطور مہمان، اَسہِ چھِ پٮ۪وان کَتھ کَمٕے کَم، ماشاء اللہ، ان کی جو فصاحت ہے زبان کی، بہت اچھا ہے۔ اور جیسا کہ ہم نے کہا تھا کہ آپ کو روکنا اچھا نہیں لگتا، لیکن وقت کا دامن اب تنگ پڑ گیا۔ آز چھُ أزکِس پروگرامس منٛز یُتُے تہٕ سٮ۪ٹھاہ شُکریہ پوٗرٕ ٹیٖمہٕ طرفہٕ، گُڈ مارنِنگ J&K کہِ ٹیٖمہٕ طرفہٕ چھِ أسۍ بیٚیہِ اَکہِ پھِرِ تُہُنٛد سٮ۪ٹھاہ شُکُر گُزار۔ ناظریٖن، اَسہِ چھِ وۄمید کہِ پٲقی کرو یہِ اختیار، یِتھ کٔنۍ زَن مولانا صٲبن اَسہِ ووٚن تہٕ اَسہِ رہنمٲیی کٔرٕن، انشاء اللہ الرحمن عملاً کرو پننِس گرس سۭتۍ سۭتۍ نیٚبرِم یُس ماحول چھُ تَتھ منٛز تہِ کرو خیال کہِ پٲقی کِتھ کرو اختیار، تَمہِ علاوٕ پننٮ۪ن جذبن منٛز، پننٮ۪ن ارادن منٛز، پننِس وجوٗدس منٛز، پننِس ذہنس، پننِس دِلس، پننِس زبانہِ، ہر اندٕ کرو کوٗشش کہِ پٲقی کرو اختیار۔ تہٕ أزکِس پروگرامس منٛز یہِ تہِ چھِ بٔڑ پٲقی کہِ پننہِ وقتہٕ نیرُن، کیازِ کہِ وۄنۍ آسہِ نِوزُک وقت، اس لیے پٲقی کرو اختیار۔ دِیِو اَسہِ اجازت أزکِس پروگرامس منٛز۔ اللہ حافظ۔